مےٚ حظ ناو محمد شفیع ملا۔ بہٕ چھُس روزان ڈسٹرکٹ بانڈی پورہ، ساکِنہ لروا پورہ۔ آ، بہٕ چھُس یہِ کارَس سۭتۍ کران، یہِ چھُ اَسہِ پَنُن کار، کلچر۔ تہٕ یہِ اوس بَڑٕ بہتریٖن کار جناب۔ البتہ اَتھ حظ گٔے تھوڑا دٔریاوَس گٔے گنٛدگی، دٔریاو آو بَرنہٕ، تَمہِ موٗجوٗب گٔے ماہی گیٖرَن واریاہ پرابلم۔ وٕنکیٚنَس چھِ واریاہ پرابلم ماہی گیٖر، تِم چھِ بِچارٕ پَڑا پیٚمٕتۍ، تِمَن چھُنہٕ کانٛہہ روزگارٕے۔ تِمَن اوس روزگار یِہوے، مگر دٔریاو آو بَرنہٕ۔ البتہ اگر وۄنۍ اَکھ چیٖز کَرِ اَسہِ سہوٗلیت گورمٮ۪نٛٹ، اَتھ کَرِ ڈرٛیجِنٛگ، تہٕ اَسہِ یی تَمہِ سۭتۍ سہوٗلیت، اَسہِ بَڑے یہِ کار۔ کیٛازِ یہِ اوس اَسہِ جدی پٔدرِ کار، یہِ اوس بَڑٕ بہتریٖن کار، تہٕ مگر دٔریاو گوٚو وٕنکیٚنَس واریاہ خۄشِک۔ تَمہِ چیٖز چھِ اَسہِ وٕنکیٚنَس کار واریاہ کَم، واریاہ گٔے کارَس کَمتی۔ تہٕ یہِ اوس بَڑٕ اَصٕل کار، کیٛازِ پرٛٮ۪تھ کانٛہہ اوس اَمہِ سۭتۍ پَلان۔ کٲنٛسہِ ٲسۍ بٲژ 10، کٲنٛسہِ ٲسۍ بٲژ پانٛژھ، سُہ اوس پَلان أتھۍ پٮ۪ٹھ۔ مگر دٔریاو گوٚو واریاہ خۄشِک۔ اَتھ اگر کینٛہہ سِکیٖم کَرِ گورمٮ۪نٛٹ، ییٚمہِ سۭتۍ اَسہِ مضبوٗطی گژھِ، اَتھ ماہی گیٖرَن یِیہِ سہوٗلیت۔ مےٚ جناب ووت آز 40 ؤری یہِ کار کران۔ بہٕ چھُس گاڈَن زَن ہٮ۪وان مٔلۍ، بہٕ چھُس بصیت باپٲرۍ، بِزنِس مین۔ گاڈَن چھُ مےٚ دِوان، بہٕ چھُس مطلب مٔلۍ رَٹان، تہٕ البتہٕ یُس بہٕ یہِ کٲشُر نا، چھُس بہٕ ڈٮ۪کَس بَران۔ تہٕ یہِ چھُ ہۄکھوٲیِتھ اَتھ محنت لَگان، تہٕ البتہ اَتھ چھُ گاڈَن تہِ بَچان ہۄکھوٲیِتھ، تہٕ بہٕ تہِ چھُس بَچان۔ باقٕے یُس اَتھ بیٛاکھ قٕسٕم چھُ پنٛجٲبۍ، سُہ چھُس بہٕ بانڈی پورہ مارکیٹ سپلاے کران۔ یَتھ چھِ آسان یِمَے رٮ۪تھ زٕ ژور سیٖزنٕکۍ۔ رٮ۪تہٕ کالَس ہٮ۪کو نہٕ یہِ بٔرِتھ کینٛہہ، کیٛازِ تَمہِ ساتہٕ چھُ اَتھ آسان خطرٕ کیٚمیُک۔ البتہ آز گوٚو یہِ اَصٕل کھٮ۪نَس خٲطرٕ۔ صحتَس خٲطرٕ گوٚو یہِ اَصٕل، یہِ چھُ وَنٛدَس منٛز لَگان، اَتھ چھُ مطلب یہِ چھُ دِوان پَنٕنۍ گرمی اِنسانَس۔ بیٚیہِ چھُ یہِ بَڑٕ اَصٕل چیٖز، اَتھ سۭتۍ چھُ مطلب واریاہ قٕسٕم ترٛاوان، آنٛچار چھِ ترٛاوان، بوٚمب چھِ ترٛاوان، مُجہِ چھِ ترٛاوان، رُوانٛگَن ہَچہِ چھُ اَتھ سۭتۍ ترٛاوان۔ تہٕ اَمیُک رَس پھیوٗر چھُ گژھان بَڑٕ لَتافتہٕ سان۔ یہِ چھُ گژھان بَڑٕ میچھرٕ سان۔ اَتھ چھِ واریاہ خٲصیت، یہِ چھُنہٕ تکلیٖف دِوان کِہیٖنۍ۔ اَتھ منٛز چھِ لَگان محنت واریاہ، تہٕ وۄنۍ گوٚو کَران چھِ برداش تہٕ رۄپیہِ 10 آز بَنان۔ وۄنۍ گوٚو دٔریاو روٗد نہٕ وۄنۍ تَمہِ آیہِ تہِ کِہیٖنۍ کہِ مےٚ اوس آسان واریاہ یہِ مال یَپٲرۍ، واریاہ، یہِ اوس آسان بُک۔ مگر اَتھ تہِ گٔے کٔمتی، یہِ اوس گوٚو مےٚ لگ بگ مان ژٕ 75% روٗد، 50%، 50 گوٚو ختم۔ آ، یہِ چھُ دۄہ کھۄتہٕ دۄہ، مطلب، ؤری کھۄتہٕ ؤری چھُ یہِ ژھۄکان ژھۄکان یِوان۔ بنٛد چھُ، دٔریاو چھُ بَرنہٕ یِوان۔ اَتھ پٮ۪ٹھ اوس دٔریاوَس پٮ۪ٹھ، مطلب، واریاہ روزگار، کَمایہِ کَش تہِ ٲسۍ بِچار۔ تِم تہِ ٲسۍ، مطلب، گٲرۍ، مطلب، واریاہ تِم کرٛہِنۍ گٲرۍ، سَبٕز گٲرۍ ٲسۍ آسان۔ واریاہ واریاہ چیٖز ٲسۍ آسان، نَدٕرۍ ٲسۍ آسان، منٛگَن پورہ پٮ۪ٹھ تَلَگ آسہِ وَٹلَبَس تام آسان کھٮ۪ل، تِم تہِ گٔے غٲب۔ تَپٲرۍ تہِ گوٚو بوٚٹھ۔ آ، أسۍ چھِ یَژھان گورمٮ۪نٛٹَس اپیٖل کَرٕنۍ کہِ گورمٮ۪نٛٹَس سا گٔژھ ڈرٛیجِنٛگ لَگٕنۍ۔ اَتھ سا گٔژھ ڈرٛیجِنٛگ لَگٕنۍ، کم سے کم ڈرٛیجِنٛگ، یُتھ ماہی گیٖرَن سہوٗلیت یِیہِ، یُتھ اَسہِ یہِ روزگار بَڑے، یُتھ اَسہِ یہِ کار بَڑے، اَتھ منٛز سا ہٮ۪کان پَتہٕ گاڈٕ وۄپدِتھ زیادٕ زیادٕ۔ وٕنکیٚس سا چھُ دٔریاو گوٚمُت واریاہ ختم۔ اَتھ چھُ پالیتھیٖن، اَتھ چھُ مطلب واریاہ، مطلب اورٕ چھِ مطلب ألیتھ بٔلیتھ وَسان، یہِ چھُ دٔریاوَس لَگان، وۄڈرَس لَگان، یہِ جِناب گوٚو ختم۔ آ، اگر گورمٮ۪نٛٹ اَتھ کُن توجہ دِیہِ، اَسہِ یِیہِ سہوٗلیت، ماہی گیٖر طبقہٕ بَچے۔